السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله أولا وآخرا، والصلاة والسلام على رسول الله نبينا وقدوتنا ومعلمنا محمد وعلى آله وصحبه أجمعين. أما بعد، أمة إسلام، الله سبحانه وتعالى شو بشمار حمدا صنحا شكرا لائق يمس وريني كانت معبود برحق شو الله تعالى شو أسارني هن مشكل كشات حاجت روا يم پنن دين رحمت شكر مت اقرا علم سے شروع درود و سلام اسن برزات رسول رحمت صلى الله عليه وسلم يم سن قدوة حسنة اور يم سن معلم اعظم ناظرين کرام علم شو پرد دیرز دوا پرت مردوک شفا علم چھو تمام مسائل ہن بنیادی حل اور پرت کن خیرک منبع چھو علم علم چھو سانن چشمن شہجار سان دلچ ٹھنڈک اور امتک عزت سرفروزی سرفرازی اور امتک وقار چھو اتھ مز مزمر علم چھو سون اتحاد تے اتفاق علم چھو تمام یم کمزوری چھ تہن طاقت یہ علم زاننے خاطر یہ علم حاصل کرنے خاطر IICS چاڑورا بڈگام اس اللہ تعالیٰ سن فضل و کرم سے اک منفرد عظیم تہ مثالی ادارہ چھ یت من طلاب علم اور طالبات علم قرآن و سنت کے نور سے چھ منور یوان کرنا اللہ تعالیٰ سے رحمت سے ام ادارن چھ واریہ حت بڑ طلاب اور طالب علم علم اور تربیت سن مالا مال کرمت آز تہ چھ اللہ تعالیٰ سن اذن سے واریہ طلاب علم اور طالبات حتن من یم زیری تعلیم و تربیت چھ ناظرین کرام ام چی ام ادار چی طرف چھ عظیم خوش خبری زٕ ساس ژوٚوُہ زٕ ساس پٕنٛژٕہ ہیٚکہِ ایڈمِشن گژھن انشاء اللہ تَوَے چھُس بہٕ گُزٲرِش کران اُمتس بالخصوٗص والدینن اتھ ادارس منٛز پنٕنۍ نو نِحال پنٕنۍ بچہِ تِم اتھ منٛز شٲمِل کرٕنۍ تاکہِ انشاء اللہ تِم روزن پرٛٮ۪تھ کُنہِ فِتنہٕ نِش بچن تِم انشاء اللہ اور تِہُنٛد دُنیا تہِ تِہُنٛد ٲخرت گژھِ آباد انشاء اللہ IICS چاڑورا بڈگام یتھ منٛز ممتاز اساتذہ کرام چھِ علمٕچ خدمت انجام دِوان علوم القرآن علوم الحدیث الفقہ الاسلامی التربیہ اسلامیہ العقیدہ الاسلامیہ غزوہ فکری اسالیب الدعوہ اسلامی تاریخ عالم اسلام یِتھے کٔنۍ کمپیریٹِو ریلیجنس فن تعلیف فن ترجمہ وغیرہ یِم چھِ عظیم مضامین یتھ عظیم ادارس منٛز پرناونہٕ یِوان اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ بہٕ کرٕ گُزٲرِش یتھ ادارس منٛز چھُ آسان سنڈے کلاس مخصوٗص یُس دَہہِ پٮ۪ٹھ بَہن تام چھُ آسان یتھ ادارس منٛز گژھن سٲری طلاب علم اور طالبات شموٗلیت کٔرِتھ علم الگاش کرنہٕ حٲصِل اور یِتھے کٔنۍ یتھ ادارس گژھِ قدمے درہمے سۄکھنے لول بَرُن انشاء اللہ تاکہِ یہِ بَنہِ سانہِ خٲطرٕ عظیٖم صدقہٕ جاریہ اللہ تعالیٰ کٔرِنۍ یَتھ ادارَس رٲچھ یِتھ کٔنۍ ذِمہٕ دارَن کٔرِنۍ اللہ تعالیٰ رٲچھ ییٚتہِ کٮ۪ن رٕتٮ۪ن اساتذہ کِرامَن کٔرِنۍ اللہ تعالیٰ رٲچھ اللہ سبحانہ و تعالیٰ کٔرِنۍ سٲرسٕے اُمَتَس رٲچھ اَسہِ دِنۍ اللہ تعالیٰ پَنُن دیٖنہِ رحمت زیادٕ زیادٕ ہیٚچھنُک توفیٖق 10 December 2023 چھِ فارم گژھان یہِ حظ اِشوٗ 18/1/2024 تام چھِ اَمیُک لاسٹ ڈیٹ فارم برنُک اور کلاس گژھن نٔے کلاس سٹاٹ انشاء اللہ 4 January پٮ۪ٹھ اللہ تعالیٰ کٔرِنۍ تُہۍ سارنٕے کامیاب کامران السلام علیکُم ورحمۃ اللہ وبرکاتہ